ویوٲرٕس، السلام علیکم۔ ویڈیو سٹارٹ کرنہٕ برونٛہہ چھُ تۄہہِ سوال۔ سوال چھُ یِتھ پٲٹھۍ، اردوٗوَس منٛز کُس لفظ چھُ سُہ، ییٚمیُک اگر گۄڈٕنیُک حرف ژَٹو تہٕ بَنہِ وُٹ، یَتھ وَنان چھِ کٲشِر پٲٹھۍ، تہٕ اگر لاسٹ حرف ژَٹو، تیٚلہِ چھُ بَنان دۄہ؟ سُہ ؤنِو مےٚ کومٮ۪نٛٹَن منٛز۔ السلام علیکم۔ وعلیکم السلام۔ تُہۍ چھِو حظ ٹھیٖک؟ اہن حظ، ٹھیٖک پٲٹھۍ۔ اَصٕل پٲٹھۍ۔ تُہۍ کیٛاہ چھِو کران؟ اَسہِ حظ دوٚپ، أسۍ ہٮ۪کو دوا، پگاہ چھُ اَسہِ وۄنۍ ماسہِ ہامَس تہٕ اَسہِ دوٚپ، یہِ تھاوو۔ مۄکلو تۄہہِ؟ اہن حظ، وۄنۍ چھِ کَمٕے۔ اچھا، اچھا۔ مےٚ دوٚپ، بہٕ چھَکے دوا، یَتھ چھُ وۄنۍ ماسہِ ہامَس، پَتہٕ چھِ گژھان پگاہ پرٛابلِمٕے تَتہِ۔ اہن حظ۔ مےٚ باسان، یہِ اوس یہِ بَڑٕ مُشکِل روزُن روزدَر۔ یَتھ چھِ یہِ اوس گرم تہِ، اورٕ چھُ وایرَس تہِ مَتیومُت۔ ہے، اہن سا، یہِ اوس آسان، صحت تہِ نسا چھُنہٕ ٹھیٖک کِہیٖنۍ۔ برابر، مےٚ ہسا چھُ باسان، گژھِ ڈاکٹرَس نِش پگاہ۔ اَدٕ کیٛاہ، مےٚ تہِ چھِ باسان، بہٕ دِمہٕ ہے ڈاکٹرَس نِش نظر۔ مےٚ تہِ چھِنہٕ باسان، مےٚ چھِ میٛادَس تھوڑا پرٛابلِم۔ مےٚ باسان، مُشکِل چھُ روزدَر روزُن یُہُس۔ آ، مےٚ تہِ چھُ باسان یِہوٚے، یہِ حظ، کیٛازِ یَتھ چھُ گرم تہِ صحیح۔ صحیح، اَدٕ کیٛاہ۔ یورٕ چھُنا دوا سیٖزن تہِ۔ دوا سیٖزن۔ چلو، بہتر، رۄبَس حوالہٕ، کر ژٕ کٲم، ہا؟ آ، بہٕ حظ چھَکہٕ یَتھ دوا۔ اَدٕ سا، بہٕ تہِ مۄکلاوٕ جلدی جلدی۔ نٮ۪ماز چھَنہٕ حظ پَرٕنۍ۔ آ، اَدٕ سا، بِہہ رۄبَس حوالہٕ۔ اوہ، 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 کَمَس بَلاے چھا دوا چھَکٕنۍ؟ أتھۍ چھَنہٕ یورٕ ہٮ۪کَتھ تہِ شوٹھَس کِہیٖنۍ۔ کرونا وایرَسَن بیٚہنو سورُے کارٕے۔ بیکار گٔے۔ چھَکو تیٚلہِ تانۍ کُجنٕے دوا۔ ولو ہا باغوانو، دوا پٲشی از بھرپوٗر کر۔ ولو ہا باغوانو، دوا پٲشی از بھرپوٗر کر۔ ہرگاہ نہٕ ژوٗنٛٹھۍ ہرد درٛاے، ہرگاہ نہٕ ژوٗنٛٹھۍ ہرد درٛاے، ہُتھ ہمساے سٕنٛدِس باغس ژٕ ژوٗر کر، ہُتھ ہمساے سٕنٛدِس باغس ژٕ ژوٗر کر۔ یِمو گرِکیو چیٚیہِ نہٕ چاے کینٛہہ، صُبحٕے پٮ۪ٹھ وٕچھُم بستٕے۔ کیٛاہ وَنہٕ؟ السلام علیکم۔ وعلیکم السلام۔ ہے، بٲے صٲب، تُہۍ چھِو ٹھیٖکٕے؟ اہن حظ، اَصٕل پٲٹھۍ، تُہۍ چھِو ٹھیٖک؟ تُہۍ کیٛاہ کران؟ ہے، دوا پوشی اوسُس کران۔ ہے، بہٕ تہِ اوسُس نا کران، اَسہِ گٔے مِشیٖن خراب، سُہ پیوٚو مےٚ وۄنۍ اور شیرنہِ۔ آ، بہٕ اوسُس چھَکان ہُتھ پنٛنِس باغس دوا، مےٚ گٔے مِشیٖنٕے خراب۔ اچھا، صُبحَس أنِو مِشیٖن شیٖرِتھ تہٕ صُبحَس چھَکِو دوا۔ سُہ حظ ترٛٲو مےٚ، صُبحَس چھُنہٕ حظ یَتھ روزدار روزُن۔ اچھا، صُبحَس تہِ چھا روزُن؟ وۄنۍ اگر مہربٲنی اَکھ کَرٕ ہا، اَتھ چھَکھ حظ بہٕ اَمے منٛز دوا اَکھ۔ کینٛہہ چھُنہٕ پَرواے، بہٕ چھَکَس پانَے۔ سُہ گٔے مہربٲنی۔ کینٛہہ نہ حظ چھُنہٕ، کینٛہہ نہ حظ چھُنہٕ۔ پَگاہ حظ دِمَے بہٕ، اگر وۄنۍ خرٕچ گژھیو کینٛہہ، پَگاہ حظ دِمَے بہٕ ژوٗنٛٹھۍ پیٹہِ اَکھ۔ ہے، تَتہِ حظ چھِ ژوٗنٛٹھۍ حظ چھِ کھیٚنہِ، مےٚ چھِنہٕ وٕنہِ وَسان یَتھ تیٖتیٛاہ۔ مےٚ چھِنہٕ حظ وۄنۍ کیٛاہ پیوَنٛد تہِ کٔرِتھ یِمَن کُلٮ۪ن، یِمَن چھِ وَسان واریاہ ژوٗنٛٹھۍ۔ صحیح چھُ، یِم چھِ بلگیریا، بلگیریا۔ بلگیریا چھا؟ آ، یِمَن چھِ وَسان واریاہ ژوٗنٛٹھۍ، ژٕ ہٮ۪کَکھ آرام سان کھٮ۪تھ۔ ٹھیٖک چھُ، ٹھیٖک چھُ۔ بہٕ چھَکَے پانَے، ہاں، ژےٚ چھَنہٕ پریشٲنی کینٛہہ۔ تیٚلہِ حظ کٔرۍزِ یہِ کٲم، ہاں؟ آ، ٹھیٖک چھُ، نیر، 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 بِلا۔ شُکریہ، شُکریہ، مہربٲنی۔ اوے، پمپ تہِ سا جلدی جلدی یار، ہٮ۪کتھٕے چھے نہٕ۔ یار، کیٛاہ چھُ کران؟ جلدی جلدی سا۔ آ، ویری گُڈ، یِتھَے پٲٹھۍ، یِتھَے پٲٹھۍ۔ ہے، کیٛاہ حظ دِمَے بہٕ پیکَس؟ چاے أنِو حظ، دِمہٕ حظ 20 کنالَن حظ چھُ سپرے دوا۔ تُہۍ کٕم حظ بَلاے چھِو؟ ہے، بہٕ نہ حظ دِمَے نہٕ، بہٕ نہ حظ کَرٕ نہٕ مٔزوٗرۍ، بہٕ حظ درٛاس۔ ہاے ہاے، أمِس ہے گوٚو مُشکِل۔ سورُے گرِکٮ۪ن خطا، یِمو نہٕ چاے وقتس پٮ۪ٹھ أنۍ، ہاں؟ وۄنۍ کیٛاہ کرٕ بہٕ؟ وۄنۍ چھُ صُبحس پٮ۪ٹھ یہِ مسلہٕ ماہِ رمضانسٕے منٛز کر۔ پتہ پانہ نیر، وٕنکٮ۪س کُس مٔزوٗر بنی ژےٚ وۄنۍ؟ یہِ تہِ گوٚو میٛانہِ خٲطرٕ جانٕے، ہاں؟ صُبحس بنیا ہیٖر دۄہلہِ کھاو روزنُک۔ صُبحس مان کھا بہٕ گرِکٮ۪ن، صُبحس چھُکھ بتہٕ اَنُن یور ماہِ رمضانسٕے منٛز، ہاں؟ چلو پانہ نیر۔ بہٕ ہسا چٮ۪مے گرِ چاے۔ تیٚلہِ سا گوٚو نہٕ مٔزوٗرۍ۔ یہِ ہسا گوٚو تاوَن۔ کیٛاہ سا، ہے، محمد یوسف، کیٛاہ سا دٔلیٖل؟ ہے، بہٕ حظ اوسُس یہِ دوا چھَکنہِ یِمَن مٔزوٗرۍ پٮ۪ٹھ گٔیَس دۄہَس۔ یِمَن نہ سا أنۍ نہٕ چاے تہِ۔ کٕمَن اوسُکھ؟ یِمَن ہسا کٔرِم صٲبنٮ۪ن۔ کیٛازِ خٲر سا، یِمَن چھِنہ چاے کیٛازِ أنۍ نہٕ؟ چاے نہ حظ أنۍ تہِ، یِم ہسا کٔمۍ ژھٕنۍ نہٕ چٔٹۍ اور گژھٕنۍ ییٖتِس نفرَس مٔزوٗرۍ؟ أسۍ کیٛاہ دُبارٕ أسۍ کران ہٮ۪س یِتھٮ۪ن نفرَن گژھِ ہا گژھُن۔ محمد یوسف، کیٛاہ حظ، کیٛاہ؟ کَتہِ آسان صُبحَس یِکھ مےٚ کامہِ دۄہَس؟ ہے، بہٕ نہ حظ کرٕ نہٕ یہِ مٔزوٗرۍ، بہٕ نہ حظ یِمہٕ نہٕ، یہِ حظ گٔے بے عزتی کرناوٕنۍ پانہٕ۔ کیٛازِ؟ مےٚ حظ چھِ یِوان رۄپیہِ 1400 توٚملَس ستھ ترٛکھ۔ کیٛاہ؟ بہٕ ہے کھٮ۪مہٕ رٮ۪تَس عٲش کٔرِتھ، مےٚ کیٛاہ بہٕ کرناوَس عٲش، دۄہَس دیٛاوناوَے ژور چاے، ڈیوٹی وٲتی توٗرۍ۔ اَسہِ وۄنۍ چھا سٲری أمۍ سٕے ہی؟ اَسہِ BPL چھُ تھوٚومُت مودیَن، بہٕ ہسا کھٮ۪مہٕ تٔتھۍ بَتہٕ۔ ہے نہ، وۄنۍ یہِ ژٕ مےٚ صُبحَس، ژٕ کر یہِ معلوٗم، ژٕ وٕچھ بہٕ کیُتھ کَرَے ژےٚ خٲطِر۔ بہٕ حظ نیرے وۄنۍ۔ ہے، دَپے مےٚ یہِ وَلہٕ وۄنۍ۔ بہٕ نیرے وۄنۍ۔ ہے پَکھ سا، ہے۔ بہٕ ہسا اَنَکھ اَمہِ کھۄتہٕ بِہٲری کۄلنِس ٲش چھِ ژَٹان، ژےٚ چھُے کھوٚتُے راج بٔلۍ ہنٛگ منٛگو۔ ڈاکٹر وحید صٲب چھا حظ ییٚتہِ؟ اہن حظ۔ أنٛدرٕ چھا؟ اہن حظ۔ بیٚہہ سا پَتھر۔ ماسٕک کَتہِ سا؟ ماسٕک حظ گٔے گرے مٔشِتھ، لارِ لارِ۔ مٔشِتھ کیٛازِ گٔے؟ گۄڈٕ وَن تہٕ حظ مےٚ ڈاکٹر صٲب، ژٕ کَتہِ حظ چھِ پانہٕ ماسٕک؟ پانَس چھَنہٕ اَسہِ ضوٚرَتھ آسان، پیشَنٹَن گوٚژھ زیادٕ آسٕنۍ۔ تۄہہِ چھُو نہ زیادٕ پیشَنٹَن سۭتۍ بِہُن وۄتھُن، اَسہِ چھُ آسان گَرٕ کٲمٕے زیادٕ۔ تُہۍ چھِو نہ اورٕ آسان وۄنۍ گاڑٮ۪ن واڑٮ۪ن منٛز، تَوَے زیادٕ پرٛابلِم چھِ۔ تۄہہِ چھُنہ ضروٗری تیٚلہِ؟ اَسہِ چھُنہٕ ضروٗری کینٛہہ، ژےٚ کَتہِ چھِ ماسٕک؟ ہے، مےٚ حظ گٔے گرِ مٔشِتھ تہٕ وۄنۍ آیندٕ حظ کَرٕ بہٕ خیال۔ اَمہِ وغٲر ما چھِ علاج، ما چھِ اَمہِ وغٲر گژھان؟ ہے، کَرُس حظ وۄنۍ کینٛہہ حظ۔ چلو ؤنِو، ناو کیٛاہ چھُو؟ اَسہِ حظ ناو اِشفاق احمد۔ کیٛاہ دٔلیٖل؟ یَتھ چھِنہٕ حظ ماہِ رمضان یِنہٕ وول، مےٚ چھِ سَخ دَباو اَمیُک۔ وۄنۍ دِ حظ تیُتھ ڈوزا یُس بہٕ گَرِکٮ۪ن ہاوٕ، تِم دَپَن مےٚ تورَے، "گوٚبریا، ژٕ نہ ہٮ۪کَکھ نہٕ یَتھ روزدَر روٗزِتھ کینٛہہ، مےٚ تُلَن نہٕ سہرَس کینٛہہ، بہٕ بَچہٕ ہا ییٚمہِ ماہِ رمضان نِش۔" ژٕ ہے جوان چھُکھ، اللہ تعالیٰ ہَس کُس جواب دِکھ پَگاہ؟ یہِ چھِ گۄناہ۔ ہے، وۄنۍ کَرُس حظ کینٛہہ، مےٚ نہ حظ چھے نہٕ ہٮ۪کتھٕے، بہٕ چھُسے سَخ اوترٕ پٮ۪ٹھ تہِ تھوٚکمُتُے۔ أتھۍ چھِ یَتھ یُہُس تاپھ تہِ، وایرَس تہِ مَتیٛاو، وۄنۍ کَرُس حظ کینٛہہ أتی۔ وۄنۍ کیٛاہ دٔلیٖل چھِ ژےٚ زیادٕ باسان؟ دِ حظ کینٛہہ ڈوزا ووزا یُس بہٕ گَرِکٮ۪ن ہاوٕ۔ باقٕے چھُسے بہٕ فِٹ أنٛدرٕ، مےٚ چھُ یِوان اَمِکُے دَباو۔ ییٚلہِ نہٕ ژےٚ باقٕے کِہیٖنۍ چھِ، تیٚلہِ کیٛاہ لیکھَے بہٕ ژےٚ وۄنۍ؟ اَتھ کیٛاہ دَوا چھِ لیکھُن؟ ژٕ کَر کٲم، اَسہِ چھِ أنٛدرٕ کَنہِ لیب، یِم کَرَکھ ٹیسٹ زٕ ترٛےٚ، تہٕ اَمہِ پَتہٕ یِکھ ژٕ مےٚ نِش، پَتہٕ وٕچھو فٔردَر کیٛاہ لیکھَکھ دَوا۔ ٹھیٖک حظ۔ کَر ژٕ أنٛدرٕ کَنہِ ٹیسٹ۔ ٹھیٖک حظ۔ السلام علیکم۔ وعلیکم السلام۔ ڈاکٹر صٲب، مےٚ حظ کوٚر سرٛان ٲدۍ، پَتہٕ منٛزٕ ٲر کھوٚت۔ یا أمِس حظ کھوٚت تَپھ تہٕ زُکام، أمِس دِ حظ نظر۔ وَل سا گوٚبُر یوٚتَس۔ سرٛان کوٚرتھا؟ ژٕ کیٛاہ اوسُکھ کران؟ سرٛان۔ سرٛان ما اوس کۄلہِ منٛز کرُن؟ یہِ چھُ پٮ۪وان گرِ کرُن سرٛان۔ آز ہے واریاہ چھِ یَتھ پھیران۔ بیٚہہ پَتھر۔ بیٚیہِ کیٛاہ چھی؟ تَپھ۔ زُکام تہِ چھا؟ چھٲتۍ ما چھے خراب؟ نہ۔ کیٛاہ چھُ ژےٚ ناو؟ ساحل۔ أمِس تھاوے بہٕ دوا قٕسٕم اکھ زٕ، بہٕ وَنَے کِتھ کٔنۍ چھِ کھیٚنۍ، یِم دِکھ أمِس۔ یہِ دِکھ أمِس ڈۄڈ ڈۄڈ چمچہٕ دۄہَس ترٛیٚیہِ لَٹہِ۔ یہِ دِس اکھ پھوٚل صُبحٲے شامَس۔ اکھ پھوٚل صُبحٲے شامَس۔ آ، صُبحٲے اکھ، شامَس اکھ۔ أمِس وَسٮ۪س فیور، ژَلٮ۪س اِنفیکشَن۔ بیٚیہِ دِس یہِ اوٚڑ پھوٚل صُبحٲے شامَس، زُکام وُکام، ایلرجی ما گٔے۔ آ، غذا پٮ۪ٹھ چھِ أمِس یہِ دوا دیُن۔ اوٚڑ پھوٚل صُبحٲے شامَس، یہِ گوٚو اکھ پھوٚل صُبحٲے شامَس، ڈۄڈ ڈۄڈ ڈَکھنہٕ دۄہَس ترٛیٚیہِ لَٹہِ۔ اَتھ کوٗتاہ حظ ووت؟ اَتھ ووت 150 رۄپیہِ۔ 150 ووت حظ؟ آ، 150۔ وۄنۍ حظ گژھِ آسُن چَندَس تہٕ۔ نہ، پونٛسہٕ یی نا سۭتۍ اَنٕنۍ دَوہَس۔ یہِ ما چھُ وَزُم آسان۔ اَٹھ حظ۔ وٕچھتا یہِ، کوٗتاہ لوٚگ چٲنِس سرٛانَس اَتھ؟ وۄنۍ کٔرۍ زِ پَگاہ بیٚیہِ۔ مےٚ حظ ٲسۍ یِم ٹیسٹ حظ کَرٕنۍ۔ ہے، ژٕ کیٛاہ ماسکہِ وَرٲے؟ مےٚ حظ گٔے ماسک گَرے مٔشِتھ۔ ہے، دَران مَتھ سینِٹایزر گۄڈٕ۔ مَتھ سینِٹایزر۔ ہے، یِوان چھُ یِتھَے پٲٹھۍ، نہٕ ماسک تہٕ نہٕ کینٛہہ۔ مٔشتٕے حظ گٔے۔ ہے، کیٛاہ مٔشتٕے گٔے؟ ژےٚ کوٚرنَے نا جُرمان تہِ اورٕ کٲنٛسے؟ ہے، بہٕ حظ آوُس گاڑِ منٛز پٔتمِس سیٖٹَس ژوٗرِ ژوٗرِ، تورٕ نہ حظ وٕچھ نہٕ بہٕ کٲنٛسے۔ یَتھ ہسا چھِ مےٚ باسان ماسک۔ ہے، کیٛاہ لگے؟ ہے، کیٛاہ تھاو ییٚتی۔ یہِ حظ چھِ ہے، یہِ حظ چھِ پارٹنر سُنٛد، کیٛاہ لگکھ ژےٚ؟ تیٚلہِ حظ۔ ژھوٚٹ ماسک چھُکھ لاگان؟ ژےٚ چھِنا پتہ یہِ اکھ أکۍ سُنٛد ماسک گژھِ نہٕ لاگُن؟ گۄڈٕ چھُنہٕ پَیی آسان۔ اچھا، ژےٚ چھی ترٛےٚ test, vitamin D3 level, CBC تہٕ بیٚیہِ یوٗریٖن ٹیسٹ۔ اہن حظ۔ ٹھیٖک حظ چھُ۔ پَکھ، گۄڈٕ ژھٕنو یِمَے ٹیسٹ کٔرِتھ۔ پَکھ، پَکھ۔ پَکھ یَپٲرۍ۔ السلام علیکم ڈاکٹر صٲب۔ وعلیکم السلام۔ کیٛاہ سا دٔلیٖل؟ ژٕ دِ حظ أمِس نظر۔ صُبحٲے چھُ ماہِ رمضان حظ۔ أمۍ لوگ أزکہِ پٮ۪ٹھ یہِ، گرا چھُ مےٚ ہُتھ تانَس دود، گرا چھُ مےٚ یَتھ تانَس دود۔ یہِ چھُ ہٹا کٹا جوان، أمِس کیٛاہ دٔلیٖل؟ ژٕ دِ حظ نظر، یِمو لوگ اَسہِ یِمو جوان أزکہِ ہیٖتھ۔ مےٚ حظ چھِ دگ۔ کَتھ چھِ دگ؟ أمِس کَتہِ حظ چھِ پَے مےٚ حظ چھِ دگ۔ کیٛاہ دٔلیٖل، کَتھ چھِ دگ؟ بہٕ وَنَے دگ کیٛاہ چھےٚ؟ دگ چھےٚ صرف أسۍ روزو نہٕ روزدار کِہیٖنۍ۔ بس یہِ چھُ یِمو دگ۔ تٔتۍ منٛز حظ چھِنہٕ کِہیٖنۍ، ژٕ دِ حظ أمِس نظر۔ ہے، یہِ نہ حظ کٔرۍزٮ۪ن مےٚ انجیکشن۔ ہے، انجیکشن حظ دِ مےٚ کَرُن۔ ہے، یہِ نہ حظ کَرنہٕ انجیکشن۔ بہٕ حظ روزٕ روزدار۔ ہے، بہٕ حظ روزٕ روزدار۔ ہے، انجیکشن۔ ہے، انجیکشن۔ نہ، بہٕ کَرٕ انجیکشن۔ ہے، بہٕ حظ روزٕ روزدار۔ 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 دگ ژھٕنہِ نا أمِس۔ بہٕ حظ روزٕ روزدار۔ انجیکشن کَرُن برابر انجیکشن۔ بہٕ حظ روزٕ روزدار۔ نہ، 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 نہ۔ رٮ۪تَس کَرُن برابر انجیکشن۔ بہٕ روزٕ روزدار۔ کر نسترٕ ڈاکٹر صٲبَس۔ کر نسترٕ۔ بہٕ کَرٕ، ژٕ کر نسترٕ ڈاکٹر صٲبَس۔ بہٕ ترٛاوَتھ نہٕ تیوٗت۔ کر نسترٕ۔ ہے، بہٕ ہا روزٕ۔ ڈاکٹر صٲب، یہِ لیکھِتھ، بہٕ روزٕ روزدَر۔ بہٕ حظ روزٕ۔ دَگ وَگ ما؟ نہ، نہ۔ اگر نہٕ روزدَر آسہِ، اگر نہٕ روزدَر آسہِ، بہٕ اَنَے صُبحَس نَکھَس، أمِس کٔرۍزِ پانٛژھ اِنجَکشَن دۄہَس۔ یہِ گژھِ روزدَر روزُن۔ یہِ چھُنہٕ وَنان کانٛہہ، اَکھ یی صُبحَس، بیٛاکھ یی۔ اِشفاق صٲب۔ کیٛاہ حظ؟ ؤلِو ؤتھِو۔ ہے، کیٛاہ حظ؟ رٔٹِو جِناب تُہُنٛد رِپوٹ۔ تُہۍ دِیِو اَتہِ 850 رۄپیہِ۔ 850؟ ترٛےٚ ٹیسٹ، ترٛےٚ ٹیسٹ چھِ یِم۔ أکِس چھِ 600، 200 تہٕ بیٚیہِ باقٕے۔ ؤلِو، ؤلِو، بہٕ گٔنٛزراو پانَے۔ چھِ پونٛسہٕ۔ نیٖرِو، نیٖرِو۔ رٔٹِو حظ ڈاکٹر صٲب رِپوٹ۔ کٔروا ٹیسٹ؟ اہن حظ۔ وِٹامِن ڈی منٛگان اوسُکھ اَنان خۄدایَس، بہٕ کھٮ۪مہٕ ہا دَوا۔ وۄنۍ چھُے ضروٗری دَوا کھیوٚن۔ ضروٗری چھا حظ؟ آ، ژےٚ چھے وِٹامِن ڈی لیول واریاہ کَم۔ کیلشَمَس چھے ژےٚ واریاہ کٔمی، تَوَے چھِ ژےٚ یہِ نَرٮ۪ن زنٛگَن دَگ آسان۔ وۄنۍ چھا دَوا کھیوٚن ضروٗری۔ وۄنۍ تھاوَے بہٕ کینٛہہ میڈِسن، کھٮ۪کھ رٮ۪تَس کھنٛڈَس، مگر اَتھ چھُے ضروٗری کھیوٚن یہِ دَوا۔ اَکھ کھٮ۪کھ یہِ کیلشَم، یہِ کھٮ۪کھ خٲلی میٛادَس اَکھ اَکھ پھٕلیٖنا، یہِ چھُنہٕ میٛادَس کَران کینٛہہ۔ بیٛاکھ کھٮ۪کھ شامَس بَتہٕ پٮ۪ٹھ اَکھ اَکھ پھوٚل۔ بیٚیہِ گوٚو یہِ گرٛینیوٗلٕز اَکھ، یہِ چٮ۪کھ دۄدَس منٛز ترٛےٚ ترٛےٚ چَمچہٕ شامَس۔ بیٛاکھ گوٚو یہِ آیرَنُک دَوا پھوٚل، یہِ چھُ کٲجَس کھیوٚن اَکھ اَکھ پھٕلیٖنا، مگر یہِ چھُ ضروٗری کھیوٚن۔ یہِ چھُ رٮ۪تَس پٮ۪ٹھ فِلحال کورُس۔ اوٚتانۍ اوسُکھ منٛگان خۄدایَس، بہٕ گژھٕ ہا دَوا کھیوٚن۔ رَٹ۔ کھےٚ تہٕ وۄنۍ کوتاہ دَوا کھٮ۪کھ؟ ژےٚ گٔیے گۄڈٕنٮ۪تھٕے نیت خراب، مےٚ چھُ روزدَر روزُن۔ یہِ چھُ ضروٗری کھیوٚن وۄنۍ دَوا، یہِ کھےٚ ژےٚ رٮ۪تَس فِلحال ضروٗری۔ اَتھ کوتاہ حظ ووت؟ اَتھ واتَن 1400 رۄپیہِ۔ 1400 حظ؟ 1400 رۄپیہِ۔ اوٚتانۍ گٔے مےٚ ٹٮ۪سٹَس تہِ 800، تِم گٔے 2200 رۄپیہِ۔ ہے، اَمہِ کھۄتہٕ حظ چھُ مےٚ روزُن روزدَرٕے، بہٕ روزٕ دۄن رٮ۪تَن روزدَر، مگر یہِ دَوا کھٮ۪مہٕ نہٕ کینٛہہ۔ تھاو حظ أتھی دَوا۔ اَمہِ کھۄتہٕ حظ چھُ بہتر روزدَرٕے روزُن، تَمہِ روزدَر سۭتۍ حظ چھِ تمام بٮ۪مارِ ژَلان۔ یہِ چھُ دَوا کھیوٚن ضروٗری، نَتہٕ گژھی واریاہ پرٛابلِم۔ یہِ چھُ رٮ۪تَس پٮ۪ٹھ ضروٗری دَوا کھیوٚن۔ ہے، بہٕ نہ حظ کھٮ۪مہٕ نہٕ دَوا۔ مےٚ حظ کَرِ خۄدا صٲب کَرِ مےٚ پانَے چارٕ، اِنشاء اللہ۔ بہٕ گژھٕ پانَے ٹھیٖک، بہٕ روزٕ دۄن رٮ۪تَن روزدَر، نہ کہِ رٮ۪تَس۔ وۄنۍ روزَکھ ژٕ دۄن رٮ۪تَن، اوٚتانۍ گٔیے ژےٚ نیتٕے خراب۔ دَپٮ۪کھ گَرِکٮ۪ن کُس ہیٚیہِ تہٕ بانہٕ وانہٕ بہٕ۔ یہِ چھُ مگر ضروٗری دَوا کھیوٚن۔ بہٕ نہ حظ کھٮ۪مہٕ نہٕ، مےٚ حظ کَرِ خۄدا صٲب پانَے ٹھیٖک ماہِ رمضان کہِ پاس۔ السلام علیکم ڈاکٹر صٲب۔ وعلیکم السلام۔ ٹھیٖک پٲٹھۍ؟ پَک، پَک، پَک۔ بِہِو اَتہِ۔ شاباش۔ بیٚہہ سا۔ ییٚمِس دیٖتو نظر، یہِ چھُ کمزور پاے حظ۔ کمزور چھُ۔ دۄہ کھۄتہٕ دۄہ گژھان کمزور۔ یَپٲرۍ ووت نہٕ ماسیام تہِ۔ پٮ۪ٹھٕ ما ہیٚکہِ یہِ روزدَر تہِ روٗزِتھ پَتہٕ۔ أمِس چھُ خوٗنٕچ تہِ واریاہ کٔمی۔ أمِس تھٲیتو کینٛہہ اَصٕل پَہَن۔ أمِس دِمو پرٛوٹیٖن گرٛینیوٗلٕز دِموس کینٛہہ، بیٚیہِ دِموس آیرَن دَوا۔ اچھا۔ رٮ۪تَس کھنٛڈَس کھیٚیہِ سُے۔ بیٚیہِ کیٛاہ دِیُس؟ أمِس دِمو یہِ۔ لیکٹروجَن ما دِیُس؟ أمِس دِمو نین وَن دِمو أمِس، نین وَن۔ لیکٹروجَن؟ آ، لیکٹروجَن دِمو نہٕ أمِس کینٛہہ، أمِس دِمو نین وَن۔ ٹھیٖک چھُ۔ آ۔ سورُے لیکٹروجَن چھُنا تۄہہِ ییٚتہِ ایویلیبل؟ ییٚتہِ چھُ سورُے۔ سورُے چھا ییٚتہِ؟ آ، سورُے۔ تَلہٕ حظ یہِ ڈاکٹر صٲب، یہِ دِیِو کُن، یہِ لیکٹروجَن وغیرہ کیٛاہ؟ گوٚو لیکٹروجَن۔ سٲری دِیِو کُن۔ یہِ چھا لیکٹروجَن، ہا؟ آ، یہِ گوٚو نین وَن۔ نین وَن۔ سیرلیک۔ بہٕ حظ دِمہٕ یِم سٲری أمِس، یہِ حظ گژھِ مےٚ نوٚٹ نوٚٹ ہیوٗ گژھُن۔ آ، یہِ گژھِ روزدَر روزُن رٮ۪تہٕ بدلہٕ دۄن رٮ۪تَن۔ برابر۔ آ، یہِ چھُنہٕ حظ کمزور مےٚ گوٚمُت۔ سیرلیک تہِ، یہِ کِتھ پٲٹھۍ چھُ دیُن سیرلیک؟ یہِ گوٚو خٲلی میٛادَس أمِس دِنۍ، ترٛےٚ ترٛےٚ چمچہٕ۔ ترٛےٚ ترٛےٚ چمچہٕ۔ آ۔ بہٕ حظ دِمَس ٲٹھ ٲٹھ چمچہٕ۔ ٹھیٖک چھُ۔ یہِ نین؟ یہِ گوٚو کٲجَس دیُن۔ کٲجَس؟ آ، ژور ژور چمچہٕ۔ یہِ کِتھ پٲٹھۍ چھُ دیُن؟ یہِ گوٚو دۄدَس منٛز أمِس دیُن۔ دۄدَس منٛز؟ آ۔ ژور ژور چمچہٕ۔ ژور ژور چمچہٕ۔ اے، بہٕ دِمَس 10 10۔ یَتھ کَڑٕ بہٕ پانٛژھ 10 أمِس۔ یہِ گژھِ مےٚ اَصٕل گژھُن۔ یہِ گژھِ أکِس دۄن رٮ۪تَن یِہوٚے بوٗزتھا؟ دیُن۔ یہِ دِمَے بہٕ ژےٚ سورُے کھٮ۪نہٕ خٲطرٕ۔ پَتہٕ روزِ ژٕ روزدَر اَصٕل پٲٹھۍ۔ ژٕ گژھکھ بہادُر، کیٛاہ گژھکھ؟ آ، لُکَن ہٕنٛدٮ۪ن شُرٮ۪ن ٲسۍ زِ ژٕ چوب دِوان۔ ٹھیٖک چھا؟ دَگُک، دَگُک۔ ہیٚکہِ حظ لُکَن ہٕنٛدٮ۪ن شُرٮ۪ن چوب دِتھ؟ اَصٕل پٲٹھۍ، اَصٕل پٲٹھۍ، اَصٕل پٲٹھۍ۔ پَگاہ حظ تھٲیزِ بیٚیہِ ٲٹھ ڈَبہٕ ییٚتہِ۔ یہِ چھِ ایویلیبل بوتل، پریشٲنی چھَنہٕ کینٛہہ۔ ییٚمہِ ساتہٕ ژےٚ ضوٚرَتھ۔ باقٕے مِلہِ حظ اَسہِ پرٛٮ۪تھ کینٛہہ ییٚتہِ۔ کانٛہہ تہِ میڈِسن میلہِ ییٚتہِ۔ چلو ٹھیٖک، وۄتھ، وۄتھ۔ دِ حظ یِم پیک کٔرِتھ۔ پَکھ، نیر، نیر، شاباش۔ وٕچھ سا، یِم دِمے بہٕ ژےٚ سٲری ڈَبہٕ کھٮ۪نہٕ خٲطرٕ۔ وٕچھ، أمِس چھُ سورُے، ہاں؟ نیر پَکھ، یِمَن کٔرۍ زِ ژٕ ژور پانٛژھ دۄہ، نیر۔ پَکھ۔ وَلہ، وَلہ۔ رمضان صٲبا، روزدار چھُکھا؟ آ، روزدار، آ۔ مےٚ باسان مگر بہٕ دَرٕ نہٕ کینٛہہ، بہٕ ژھٕٹراوَے ژوٗرِ ژوٗرِ۔ مےٚ تہِ ہا باسان یارٕ، مےٚ باسان أسۍ گژھو گَرٕ، أسۍ کھٮ۪مو ژھۄپہٕ ژھۄپہٕ کٔرِتھ بَتہٕ۔ وۄنۍ کَتہِ لَگہِ مٲلِس پَے، یہِ چھُ بَتہٕ کھٮ۪وان۔ مےٚ تہِ چھُ باسان تی۔ پٮ۪ٹھٕ حظ چھِ مےٚ راتھ أنۍمٕتۍ بٲجانَن ڈَبہٕ۔ مےٚ چھُنہٕ باسان مگر بہٕ دَرٕ۔ اَدٕ کیٛاہ، أمۍ چھِ بٔلۍ اگر ماہِ رمضان، مےٚ چھِ کمزوٗری آمٕژ وۄنۍ سٲرسٕے پانَس۔ اَدٕ کیٛاہ، وَلہٕ ژٕ چھُکھ گۄڈٕنیُکُے دۄہ۔ آ، ژوٗرِ ژوٗرِ ہا گژھو، تِمَن کَتہِ لَگہِ پَتہٕ پَتہ۔ ژےٚ چھےٚ پَتہ وٕنکیٚنَس کٔژ بَجے؟ وٕنہِ بَجے 2، وٕنہِ چھُ یہِ دۄہ کۄہَس سُم۔ ہے، وٕنہِ بَجے 2۔ ہے، أسۍ کَتہِ ڈَرو توٚت تام؟ ہے، وۄتھ ہے، مےٚ ہا چھِ مان ژٕ أنٛدرَم مۄکلٲے مےٚ، لۄکٕٹۍ أنٛدرَم مۄکلے مےٚ کھٮ۪تھ۔ پَکھ، أسۍ ہا سَمکھو پَتہٕ اورَے کُنہِ جایہِ، اِختیارَس تام روزو۔ اِختیارَس تام روزو اَپٲری۔ گۄڈٕ کھٮ۪مو بَتہٕ ژھۄپہٕ کٔرِتھ۔ ٹٲٹھِس کَتہِ لَگہِ پَے؟ پَکو۔ یَپٲری چھُ۔ وۄتھ تیٚلہِ۔ ییٚتہِ نَے چھِنہٕ کٕہٕنۍ، تِم کوٚت گٔمٕتۍ؟ باسان وارِ منٛز گٔمٕتۍ۔ گۄڈٕ وٕچھو ییٚتہِ ما کینٛہہ کھٮ۪نَس خٲطرٕ۔ اَلے، ییٚتہِ نَے چھُنہٕ بَتہٕ تہِ، نہ چھُ سیُنُے۔ پانہٕ چےٚ ترٛیش پانَس۔ تَلاوَتھ ہِش پھیٖر۔ وٕنہِ بَجے 2، بہٕ کَتہِ دَرا 7 تام روزدار؟ گَرِکٮ۪ن لَگہِ نہٕ پَیی بہٕ چھُس دۄہلہِ کھاو۔ خبر اُویسَن آسہِ ہا بَتہٕ کھیوٚمُت، بہٕ گژھٕ ہا بالَس تٔمِسٕے نِش، بہٕ وٕچھِ ہا سُہ کیٛاہ کَران، پَتہٕ یِمَے اِفتِیار وِزِ وۄنۍ۔ خبر بَتہٕ چھا؟ ہے، بَتَے چھُ۔ گۄڈٕ لاگے بہٕ پھٮ۪رن، کانٛہہ ما یِیہِ۔ پَتہٕ بَرو بیٚیہِ منٛزَے پَلیٹَے۔ پَتہٕ کھیوٚو آرام سان بَتہٕ۔ سیُن چھُ یِمو کَمٕے تھوٚومُت ییٚتہِ۔ خبر۔ آز یی چندالہِ مَزٕ، آز چھا چندال سیُن۔ وۄنۍ مےٚ پَلیٹ ہُکُن۔ اَتہِ پیوٚو ژھۄپہٕ کٔرِتھ ییٚتی بَتہٕ۔ آہا، کیٛاہ دَرا بہٕ روزدار۔ ہورٕ ہُتہِ آسہِ مےٚ پیٛاران ہُتہِ۔ ہُہ آسہِ مےٚ پیٛاران، عرفان آسہِ مےٚ پیٛاران۔ تٔمۍ آسہِ بَتہٕ مۄکلومُت کھٮ۪تھ۔ کُس تام کیٛاہ سنا آو اورٕ۔ گوٚبرا، ژٕ کیٛاہ کران؟ نٮ۪ماز ٲسٕم پَرٕنۍ۔ اچھا۔ تَوَے اوسُس پیٛاران بانگہِ۔ چلو ٹھیٖک چھُ، پَر تہٕ نٮ۪ماز۔ بہٕ پانہٕ بَچہِ سۭتۍ مَران، دَپان، "ژٕ کیٛاہ کَران ییٚتہِ؟" دَپان، "میون پان، لۄکٕٹۍ أنٛدرَم چھِ یِوان بٔڑٮ۪ن أنٛدرَمَن کھیٚنہِ۔ بہٕ کیٛاہ دَرا روزدار، ژٕ وَن تہٕ مےٚ۔" یہِ اوس مےٚ ژھَل وَنُن۔ مےٚ کیٛاہ سنا باسیٛو أمِس پٮ۪ٹھ شک، مےٚ چھُ باسان بہٕ دِمہٕ أمِس بیٚیہِ نظرا۔ اچھا، ژےٚ گژھی موج لگٕنۍ بلایہِ، بتہٕ ہا کھیٛاوناوان، ژےٚ کالہٕ کھیوٚتھ زہر، پھُٹ کھا درٛایا ٹاس گٔیا مکاے وۄٹھ، ہتتھ۔ ژےٚ کیٛاہ ووٚنُتھ کالہٕ ڈاکٹر صٲبس نِش؟ اے، معٲفیا گٔیہِ۔ ژےٚ ووٚنُتھ نا بہٕ روزٕ روزٕ، ژےٚ کٔرٕتھ نا تتہِ نسترٕ؟ اے، باقٕے ترٕٛہ انجیکشن کرناوے، وۄتھ تھوٚد، ییٚتہِ کر نسترٕ، ییٚتہِ۔ بہٕ نا مانہٕ۔ بابا، یہِ 2:30 بجن تام ہا روٗدُس روزدار، صُبحس ہا روزٕ بہٕ، اے، صُبحس ہا روزٕ بہٕ۔ گۄڈٕ بوز کتھ گوٚبریا۔ وَن۔ اگر نہٕ صُبحٕکۍ پٮ۪ٹھ روزدار روٗدُکھ، راتھ دیُتُے نا ڈاکٹر صٲبس نِش لیکھِتھ، 30 انجیکشن کرناوے۔ ہے، نا، ہے، یاد تھٲیزِ۔ ہے، انجیکشن نا۔ صُبحٕکۍ پٮ۪ٹھ بیٚیہِ زِ روزدار۔ صُبحٕکۍ پٮ۪ٹھ روزٕ۔ آز گٔیے وۄنۍ معٲفی۔ صُبحٕکۍ پٮ۪ٹھ روزٕ۔ کیٛازِ ژےٚ ووٚنُتھ نا مےٚ اوس آز گۄڈٕنیُک دۄہ؟ ہے، مےٚ اوس دِمے آز معٲفی۔ ہے، بہٕ نا مگر اگر نہٕ صُبحٕکۍ پٮ۪ٹھ روزدار روٗدُکھ، یاد تھٲیزِ، ژٕ ترٛاوَتھ نہٕ بہٕ پَتہٕ زِندٕ۔ ہے، بہٕ نا دٔریاوسٕے نہٕ، بہٕ نا۔ چلو۔ بایا، ژٕ کیٛاہ کران؟ پب جی گِنٛدان۔ روزدار چھُکھا کِنہٕ دۄہلہِ کھاو؟ آ، بہٕ کَتہِ روزٕ روزدار؟ بہٕ کیٛازِ؟ لۄکُٹ چھُس۔ ہے، وَلہ بیٚہہ تیٚلہِ ییٚتی، تیٚلہِ بیٚہمو أمِسٕے نِش۔ السلام۔ ڈاکٹر، ژےٚ چھا گرِ دیُتمُت بَتہٕ کِہیٖنۍ؟ چیوٚو ڈِو؟ مےٚ اَنے ڈِو سۭتۍ، مےٚ اوس پَے۔ مےٚ اوس یہِ گرِ چَنہٕ سیُن۔ رَٹ، رَٹ بویا، چیوٚو داما۔ ہے، بہٕ حظ چھُس گِنٛدان پب جی، بہٕ گِنٛدٕ، ہے، بہٕ یہِ حظ کران باوُر گۄڈٕ۔ ہے، چیوٚو داما ہا۔ نہ، نہ، اوکُن تھاو یہِ۔ نہ، کانٛہہ وٕچھِ۔ گیم ما مۄکلے، وَلہٕ دیُن بایا دام اکھ۔ رَٹ چیوٚو۔ یوٗرۍ رۄپیہِ رَٹو۔ لَگن۔ ہاے، تُہۍ چٮ۪وان ترٛیش؟ ہو، منٛدچھان تہِ چھِو نا تُہۍ؟ آز ہے ماہِ مُبارک چلان۔ تُہۍ کیٛاہ چٮ۪وان ترٛیش؟ ہے، وۄنۍ حظ گٔے معٲفی۔ یہِ حظ چھُ ڈِو۔ ترٛوو حظ۔ ترٛوو حظ۔ ہے، وۄنۍ حظ گٔے معٲفی۔ ہے، وۄنۍ حظ گٔے، ہے، وۄنۍ حظ گٔے معٲفی۔ ہے، وۄنۍ حظ گٔے معٲفی۔ ہے، وۄنۍ حظ گٔے معٲفی۔ تۄہہِ چھُ، او، گوٚبرا، مُلا یور، مُلا یور، پَکھ یور۔ پَکھ یور۔ دِیِو یہِ، دِیِو یہِ۔ یہِ گٔے؟ ہے، وۄنۍ حظ، ہا؟ ہے، وۄنۍ حظ گٔے معٲفی۔ ہے، تُہۍ چھِوا منٛدچھان تہِ؟ معٲفی حظ۔ تُہۍ ؤنِو مےٚ اَکھ کَتھ۔ وۄنۍ حظ گٔے معٲفی۔ آز کیٛاہ چَلان؟ آز حظ چھِ ماہِ رمضان چَلان۔ ماہِ مُبارک چھُنا؟ اَدٕ تُہۍ کِتھ پٲٹھۍ ٲسِو یَتھ ڈِو چٮ۪وان؟ أسۍ حظ چھِنہٕ روزدار دَرٲنی۔ وۄنۍ گٔے معٲفی۔ کیٛازِ چھُکھ نہٕ دَران؟ ژٕ ہٹا کٹا چھُکھ؟ ژٕ ہٹا کٹا چھُکھ؟ وۄنۍ حظ گٔے معٲفی۔ صُبحٕکۍ پٮ۪ٹھ روٗزوا روزدار؟ صُبحٕکۍ پٮ۪ٹھ۔ ژٕ روزکھا روزدار؟ ژٕ؟ اہن حظ۔ ییٚلہِ نہٕ صُبحٕکۍ پٮ۪ٹھ دُلۍ کھاو ٲسِو، نہ حظ۔ مسجد ٲسِو یِوان۔ اہن حظ۔ شامَس گٔژھِو آسٕنۍ ترٲوی تہِ، ہاں؟ اہن حظ۔ اگر نہٕ ٲسِو، بہٕ یِمو گرٕ۔ بس تہٕ والو، نیر، نیر، نیر۔ السلام علیکم۔ وعلیکم السلام۔ ہے، ٹھیٖک؟ تُہۍ چھِو ٹھیٖک؟ صحت چھا ٹھیٖک؟ اہن حظ، ٹھیٖک۔ ژےٚ کیٛاہ لورا تُجمُت؟ ہے، یِم ٲسۍ یِم یَتٮ۪تھ یِم بَچہٕ چٮ۪وان ڈِو۔ اچھا۔ سرے عام۔ یِمن نہٕ کانٛہہ حیا، نہٕ کانٛہہ خوف، یِم ماہِ رمضانَس منٛز۔ اوہ، اوہ، اوہ۔ یِمنٕے دِتِم چوب۔ آ، یِمنٕے موٗجوٗب۔ باقٕے ٲسوا تُہۍ ٹھیٖک؟ ہے، شُکُر خۄدایَس۔ گَرِ چھِوا ٹھیٖک؟ شُکُر، شُکُر۔ نیٖرِو تیٚلہِ خۄدایَس حوالہٕ۔ اَدٕ کیٛاہ، نیٖرِو رۄبَس حوالہٕ۔ بانٛگ حظ چھِ پَران، پَکھ نٮ۪مازِ گژھو۔ تَمَک دَم کیٛاہ کَر؟ پَکھ، پَکھ۔ لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ۔ السلام علیکم۔ وعلیکم السلام۔ تُہۍ چھِو حظ ٹھیٖک؟ صٲب، ٹھیٖک پٲٹھۍ چھُکھا؟ اہن حظ، اَصٕل پٲٹھۍ حظ، ٹھیٖک پٲٹھۍ۔ تُہۍ چھِو حظ ٹھیٖک؟ صحت چھا ٹھیٖک؟ شُکُر خۄدایَس کُن۔ تُہۍ چھِو ٹھیٖک؟ پٔرتھا نٮ۪ماز؟ آ، نٮ۪ماز پٔرٕم۔ آ، وۄنۍ کیٛاہ چھُ تسبیٖح پھِران؟ اَوے، تسبیٖح اوسُس پھِران۔ مُبارک ہا چھی۔ سلامت، خۄدایَن ہا دیُتنَے بیٚیہِ اَکہِ لَٹہِ برکت طلب کرنٕکۍ ژور ہفتہٕ، ہدایت طلب کرنٕکۍ 30 دۄہ، پرہیزگٲری طلب کرنٕکۍ 720 گٲنٛٹہٕ، معٲفی تہٕ عفو طلب کرنٕکۍ 43000 مِنٹ، تہٕ نوٗر طلب کرنٕکۍ 25,92,000 سیکنڈ۔ صحیح، صحیح۔ برابر، برابر۔ اَسہِ پَزِ سونٛچُن مُسلمانَن، یہِ رٮ۪تھ چھُ برکتُک، ییٚتھۍ منٛز پَزَن اَسہِ توبہٕ کَرُن۔ اکھ سیکنڈ پَزِ اَسہِ خۄدایَس عبادتَس منٛز گُزارُن اَسہِ۔ ژےٚ تہِ چھُے مُبارک، بیٚیہِ تمام مُسلمانَن چھُ یہِ ماہِ رمضان مُبارک۔ دَپان یِم 25,92,000 سیکنڈ گُزارہو خۄداے سٕنٛدِس عبادتَس۔ یِم تمام بٮ۪مارِ چھِ اَتھ ماہِ رمضانَس منٛز دوٗر گژھان۔ یہِ چھِ سارنٕے ہَن دادٮ۪ن دوا۔ بیٚیہِ پَزِ اَسہِ توبہٕ کَرُن آز۔ اِنشاءاللہ گژھِ یہِ وایرس تہِ دوٗر پانَے۔ یہِ چھُ ؤریَس منٛز اَکہِ لَٹہِ یِوان۔ خۄداے دِیِن اَسہِ بیٚکہِ ؤریہِ بیٚیہِ نصیٖبَس۔ اِنشاءاللہ، آمیٖن، آمیٖن۔ تَس بٲری تعالیٰ ہَس کُن شُکُر، ییٚمۍ اَکہِ لَٹہِ بیٚیہِ ماہِ رمضان اَسہِ نصیٖبَس کوٚر۔ أڑۍ حظ چھِ یَتھ منٛز تہِ بَہانہٕ ژھانٛڈان، گژھان ڈاکٹرَن، دَپان، "اَسہِ دیٖتو کانٛہہ چیٖزا تیُتھ، یُتھ أسۍ گَرِکٮ۪ن بَہانہٕ ہٮ۪مہٕ ہاو۔" دُہٕلۍ کھاو روزنُک۔ آ، وۄنۍ کٔرِنۍ اَسہِ اللہ تعالیٰ یِم ماہِ رمضانٕکۍ 30 دۄہ روزٕ دَرنُک توفیٖق عطا۔ اللہ تعالیٰ دِیِن بیٚیہِ یِمَن نَیَن جوانَن تہِ توفیٖق روزٕ دَرنُک، آمیٖن۔ یِم نَشَس کُن چھِ لٔگۍمٕتۍ یا یِم سِگریٹ چھِ زیادٕ زیادٕ چٮ۪وان۔ آمیٖن، آمیٖن۔ یِمَن چھِنہٕ قرارٕے یِوان، یِم چھِ دَپان، "نہ، أسۍ روزٕ ہاو روزدَر، مگر یہِ سِگریٹ چھُنہٕ اَسہِ دام گژھِ آسُن۔" تَمہِ موٗجوٗب چھِنہٕ یِم ہٮ۪کان روزدَر روٗزِتھ کینٛہہ۔ اچھا، اِشفاق صٲب، یَتھ ووت نا اِفطارُک ٹایم تہِ نزدیٖک، بہٕ نیرَے وۄنۍ تہٕ پَگاہ، آ، سون دۄیہِ خٲر چھِ ژےٚ ہمیشہِ سۭتۍ۔ اللہ تعالیٰ دِیِن کامیٲبی، کامرٲنی، تہٕ خاص کر ٲسۍ اِفطار کہِ ٹایمہٕ دُعا کران، تٔمِس چھُ دُعا قبوٗل گژھان۔ اچھا، اِشفاق صٲب، یُس پگاہ جمعہ چھُنہ، اَمہِ دۄہ یِکھ اِفطارَس سون، دعوت چھے ژےٚ تٔتی۔ اَسہِ چھِ تَمہِ دۄہ واریاہ ضیافت تیار کرنُک پروگرام، تِم کرو اِنشاءاللہ اِکوَٹَے تناوُل۔ اِنشاءاللہ، بہٕ حظ ووتُس۔ ییٖزیو ضروٗر، ہاں؟ اَدٕ کیٛاہ، بِہِو رۄبَس حوالہٕ، بہٕ نیرٕ۔ السلام علیکم۔ وعلیکم السلام۔ السلام علیکم دوستو، اُمید چھُس کران أزیُک ویڈیو آسیو تۄہہِ آمُت ضروٗر پسنٛد۔ ماہِ رمضان چھُ ؤریَس منٛز یِوان اَکہِ پھِرِ، یہِ چھُ رحمتُک تہٕ برکتُک رٮ۪تھ۔ اَسہِ پَزِ اَمیُک احترام کَرُن، اَسہِ پَزِ نہٕ ماہِ رمضانَس کھوژُن کینٛہہ۔ اَتھ منٛز چھُ فی کُنہِ دٲدِس دوا، اَسہِ پَزَن روزٕ تھاونہِ۔ باقٕے سٲنۍ چینل کٔرۍزیو سبسکرایب، لایک، شیئر تہٕ کومنٹ۔ باقٕے چھُ سارنٕے السلام علیکم۔